وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ تُہۍ ٲسِو بخیر و عافیت۔ یتھ مسجد منٛز تُہۍ گٔژھِو، بشرطے کہِ وقتِ مکروہ آسہِ نہٕ کِہیٖنۍ، آفتاب طلوع سپدنُک، آفتاب سٮ۪مٕژ آسمانس منٛز یِنُک، آفتاب لوسنُک یا دیگر فرض پرنہٕ پتُک وقت آسہِ، یا صبحٕچ بانگہِ ہُنٛد وقت سپدنہٕ پتہٕ آسہِ، اشراقُک وقت گژھنہٕ برونٛہہ برونٛہہ، یا جماعت آسہِ نہٕ بالکل تیار کینٛہہ، یتھ مسجد منٛز انسان گژھِ، تحیت المسجد پرُن چھُ سنت، فضیلتُک چیٖز، ترغیبی چیٖز۔ وۄنۍ اگر تۄہہِ پنٕنۍ مستقل مسجد آسہِ، یتھ منٛز تُہۍ پانٛژھ وقت نماز چھِو پران، یا ژور، یا ترٛےٚ، یا زٕ، یا اکھ، کم سے کم 24 گھنٹن منٛز اکہِ پھِرِ تحیت المسجد پرُن چھُ سنت۔ وۄنۍ اگر تُہۍ پیشن پٔرِو أکِس مسجد منٛز، دیگر بیٚکِس، شام بیٚکِس، کھۄفتن بیٚکِس، صبحس بیٚکِس، پرٛٮ۪تھ کُنہِ مسجد ہُنٛد حق چھُ مکروہ وقت پیش نظر تھٲوِتھ، یعنی مکروہ اوقاتن نِش بٔچِتھ تحیت المسجد پرُن چھُ سنت حض۔ یہِ چھُ دراصل تحیت لرب المسجد، اللہ تعالیٰ سٕنٛدِس تعظیمس منٛز، اللہ تعالیٰ سٕنٛدِس عظمتس پیش نظر تھٲوِتھ مسجد منٛز زٕ رکٲژ پرنہِ۔ اگر وۄنۍ کانٛہہ شخص مسجد منٛز ژاو، تٔمۍ لاج فوراً زٕ رکٲژ سنت، مثلاً صبحس، یا پیشنس ژاو، تٔمۍ لاج فوراً ژور رکٲژ سنت، یا دیگرس، اور اتھ منٛز کرِ نیت، بہٕ چھُس تحیت المسجد زٕ رکٲژ پران، زٕ رکٲژ سنت مؤکدہ پرِ زٕے، تس میلہِ تحیت المسجد ہُنٛد تہِ ثواب۔ پیشنہٕ برونٛٹھ اگر ژور رکٲژ سنت پرِ، اژان اژان کرِ نیت، بہٕ چھُس تحیت المسجد اور ژور رکٲژ سنت مؤکدہ پران، تس میلہِ تحیت المسجد ہُنٛد ثواب تہِ۔ ژور رکٲژ گٔے ادا تہِ، پرِ زٕے میلہِ دۄن نمازن ہُنٛد ثواب، پرِ ژورے میلہِ تحیت المسجد اور ژورن رکٲژن سنتن ہُنٛد اجر و ثواب۔ اتھ ونان انگلش پٲٹھۍ 2 in 1۔ تہٕ أکِس عملہِ منٛز ہیٚکہِ دۄن چیٖزن ہٕنٛز نیت کٔرِتھ۔ یہِ چھُ رۄب سُنٛد احسان تہٕ عنایت۔ یہِ اوس تُہنٛدِ اَمہِ مسلُک قدرِ تفصیٖلی جواب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔